نو مےٚ دَپیٛاو نیٚچوِس مےٚ نِتو جوٚم، تٔمۍ دوٚپُم ژھۄپہٕ کر بہٕ کڑے ڈوٚم۔ نو ڈوٚم کٔڑۍ جوٚم کوٚتُو تر مۄختو، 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 میانہِ مۄختو۔ بیٚیہِ چھُکو کران جوٚم، بیٚیہِ چھُکو ونان جوٚم۔ کیٛاہ حظ چھِ؟ جوٚم، جوٚم ژٔٹِو ہسٹری پٮ۪ٹھ۔ کیٛاہ حظ چھِ؟ بہٕ حظ چھُس وۄنۍ ترٛۄدِ ییٚتی۔ کھیوٚو کٲنٛسہِ جوٚم؟ گۄڈٕ کٔرنی یِروٕنۍ ناو، گۄڈٕنِچی چِلَے کران ووٚنُتھ بہٕ گژھٕ جوٚم۔ ہتو، اگر ژےٚ پتہ چھے، ژےٚ چھے قٕسمتس شٔنی، ژےٚ ؤژھی یا ترٛٹھ۔ چاے پنوتی چھس۔ اَسہِ تھاونوو شیٖن۔ دوٚپ مےٚ، رشیٖد احمد اوس فون کران، دوٚپُن، ییٚمہِ دۄہ ژےٚ ووٚنُتھ بہٕ ترٕ جوٚم، دوٚپُن، زن دیُت کٔمۍ تام آفتابس بٕتھِ دٲرِتھ ٹیٖنہٕ پوٚٹ، دوٚپُن، تنہٕ چھُنہٕ اَسہِ وٕچھمُت سن لایٹٕے۔ ہو، یَتھ کیٛاہ دٔلیٖل گٔے ہاو؟ ہتو، سون وقت اوس 50 فُٹ اوس پٮ۪وان شیٖن، 50 فُٹ۔ کم گژھٮ۪س نہٕ کینٛہہ۔ نہ، کم کتہِ گژھٮ۪س؟ فُٹ اوس آسان تیٚلہِ ییٖژاہن۔ اچھا، ٹھیٖک۔ فُٹ گٔیاو ییٖژاہن۔ یہِ زیٹھیو وقت آو نا موٚکُر۔ فُٹ زیٹھیو، نتہٕ اوس فُٹ آسان ییٖژاہن۔ کوتاہ اوس پٮ۪وان؟ 50 فُٹ۔ مےٚ چھُ یاد، اَکہِ دۄہ پَش ما ٲسۍ آسان؟ نہ۔ تیٚلہِ ٲس آسان ژھیٚے۔ گاسوٗ۔ اَکہِ دۄہ گٔے کٲم، یِہُنٛد رشیٖدُن دانٛد مَتیومُت سانہِ ژھیٚیہِ، تٔمۍ نِمٕژ صاف کٔرِتھ شیٖن وٕزس منٛز صُبحٲے۔ ہاے ژےٚ ترٛٹھ، ہاے ژےٚ ترٛٹھ۔ سُہ اوس تیٚلہِ سیٚزر پزر۔ دٔلیٖل کیٛاہ گٔیہِ؟ یہِ کیٛاہ فانا گوٚو نوٚو اورَے چِلَے کَران؟ نہ، تی ووٚن مےٚ نا، یہِ چھِ اَمال سٲنۍ۔ دوٚپ بہٕ، أسۍ لٔگۍ تاونَس، بہٕ بَس بیٚیہِ نہ کِہیٖنۍ، بہٕ ہاو نیرٕ۔ مےٚ آو فون تہِ کوٚر یِمو ترٛٹھ ؤژھ یِمن۔ ہتا وۄنۍ ییٚلہِ جیٚمہِ پٮ۪ٹھ تَرکھٕے، میٛٲنۍ بوز کَتھ اَکھ، تجھ کو قسم ہے میری نانا ہاتھ خالی، اک لانا برفی تھالی میرے چمن کے مالی۔ میانہِ خٲطرٕ أنۍ زِ برفی تھٲلۍ۔ تُل، تُل۔ مول۔ ہو لگے۔ بہٕ کرے کٲم، بہٕ گژھے ناگس پٮ۪ٹھ۔ کیٛاہ حظ چھِ؟ بہٕ ہا یِم سرٛان کٔرِتھ کیٛازِ؟ ہتا کیٛاہ حظ، یہِ گوٚوٕ تۄہہِ خۄدا صٲب مہربان گدا پہلوان، بوٗزتھا؟ سون وقت اوس نا، بہٕ وَنے پوٚز، پِشاب ٲسۍ کران، پتہٕ ٲسۍ نہٕ ہٮ۪کان آب نِتھ تُکُن۔ تیٖژ ٲس آسان تۭر۔ تیٚلہِ اوس آسان وَندٕ۔ شِشمہٕ اوس، آز کیٛاہ؟ نو، آز چھِ، ژےٚ چھا باسان تَلو نظر، وَندٕ چھو؟ تیٚلہِ اوس آسان سانہِ وقتہٕ چِلَے کلان، مےٚ باسان آز چھُ یہِ چِلَے کلان پرٛو میکٕس۔ ژٕ وٕچھ، مےٚ چھِنہٕ پَلوٕے لٲگِتھ، تیٚلہِ چھِ مےٚ عٲرق وۄتھان۔ مےٚ سیٖنہٕ چھُم دَزان گرمہٕ سۭتۍ۔ سانہِ وِزِ اوس آسان نو چِلَے کلان، أنٛدرٕ کَنہِ ٲسۍ بیٚہوان رازما گۄگجہِ آسہٕ آسان سیُن۔ ژٕ کر کٲم۔ دُکان ٲسۍ گژھان بنٛد۔ آز وٕچھ ژٕ۔ ژٕ چھُکھ کٲہِل۔ بہٕ یِمہٕ سرٛان کٔرِتھ۔ نرٮ۪ن زنٛگن چھُ واش نیران۔ نرٮ۪ن زنٛگن اگر نہٕ شِشمہٕ لوٚگُے تٔتۍ تھٕے برخُردار۔ بٲڑ دِتھ وۄنۍ دِو اَسہِ سرٛان کرنہٕ۔ نیر کتاو کرٛٮ۪کھ دِژ اگر موٗدُکھ کوٚرُکھ۔ مےٚ اَکہِ لٹہِ گٔے سردی، بہٕ سرٛان نہ دُبارٕ کرٕ کینٛہہ، مےٚ نہ باقٕے تھووُن کینٛہہ۔ ہتا چاے، ہتا چاے مانگا تھا بے۔ چاے اننس چھُے ژےٚ یوٗتاہ ٹایم لگان۔ اَوے چھُے ژےٚ دۄہ کھۄتہٕ دۄہ بہٕ وَنان ژٕ نہِ کھُلا۔ چاے کَتہِ؟ ییٚلہِ نہٕ آبٕے چھُ وۄتھان آب، بہٕ دِمے چاے بَنٲیِتھ۔ ہتے، ژٕ چھکھا زنان؟ پرٛانہِ زنان آسہٕ، یۄس مےٚ گۄڈٕنِچ خاندارِنۍ ٲس، سۄ ٲس کلس پٮ۪ٹھ انان آبہٕ نوٚٹ۔ اَوا، اَوا۔ ژےٚ وَنیٛاوُے نہٕ مےٚ کلس پٮ۪ٹھ وَنُن کینٛہہ، ژےٚ اوسُے سُچ ترٛاوُن یَلہٕ أنٛدرٕ کَنہِ موٹرس، آب یی ہا پانے۔ اَتہِ ترٛاوٕ ہا بہٕ سُچ چٲنِس دٮ۪ماغس یَلہٕ، ییٚلہِ نہٕ آبٕے چھُ، اَتہِ کُس کھالہِ ژےٚ آب؟ بہٕ کَرے کباب، اگر مےٚ دُبارٕ ووٚنُتھ یہِ زنان تہٕ زنان، ژےٚ چھے کٲمٕے ٲسمٕژ یِژٕے زنان کرنہِ، مےٚ ما آس پانہٕ ہتے ٹوٹلے کَرٮ۪م ژور، کھرسے کھوڑوہس کھرس۔ تی دوٚپ مےٚ نا۔ تۄہہِ باورٕ قومس سۭتۍ گٔے مےٚ گٔڑ۔ وۄتھ حظ۔ ہے، بہٕ حظ چھُنَے مُش وٕنۍ۔ گٔیی خبر۔ ہاں، خبر کَرِ نہٕ یور۔ مےٚ سۭتۍ چھُ یہِ لَسُن بَسُن۔ ہتو، ترٛٹھ، ترٛٹھ چھِ یَتھ سۭتۍ ژھٕنمٕژ یَتھ کٔشیٖرِ۔ مےٚ کیٛاہ کوٚر؟ ژےٚ ناو کوٚرُتھ کیٛاہ؟ سٲری وَنان ٹر۔ دَپان چھُم رشیٖد نٮ۪برٕ کَن۔ ہے، مےٚ دِتی اِٹلی کُلۍ۔ ہتو، تُہۍ نَے، یہِ ہسا یہِ لَبہِ تَل گاسہٕ چھُو، اِٹلی کُس زٔمیٖن اوس تِمن؟ ہتو وٕچھ یَتھ راتھ۔ کیٛاہ حظ چھُ؟ ہتو نابکارا، بدبختا۔ کیٛاہ گوٚوُے؟ وۄنۍ ژَن مےٚ لیکھنہٕ رِتھ اَتہِ کوٚر۔ ہتو اِٹلیو چھُ کُلٮ۪ن ناو، اِٹلی کُلۍ، ژوٗنٛٹھۍ کُلۍ اِٹلی۔ بہٕ وَنَے اَکھ چیٖز، کٔشیٖر ٲس برونٛٹھٕے ٹھیٖک۔ ٲس نہٕ۔ نو، کُنہِ کُنہِ جایہِ اوس ڈیلِشس کُلا، کھٮ۪وان ٲسۍ پانَس، باقٕے اوس دان زٔمیٖنا، دانہِ ٲسۍ رَٹان پانَس۔ ہے، مےٚ وَن، مےٚ وَن، مےٚ چھِ گژھان زَدٕ۔ تَلہٕ وَن۔ ییٚلہِ اَسہِ اوس نہٕ دانہِ زٔمیٖن، ہتو میٛانہِ خۄدا، ہتو أسۍ ٲسۍ بِہٲرۍ پِہٲرۍ ما ٲسی؟ نہ۔ صُبحن ٲسۍ أسۍ نیران سٲری بٲژ۔ موج ٲس آسان گرِ۔ درٛایے۔ تھٔج کَتھ۔ نہ، تھٔج کَتھ، بھاے، لوننٕچ کَتھ چھُس کران، ژےٚ آیی تھٔج۔ ییٚلہِ أسۍ لوننہِ درٛایے نا، ستھ ٲٹھ بٲژ، قبیٖلہٕ اوس آسان بوٚڑ۔ ٹھیٖک۔ تیٚلہِ ما ٲسۍ یہِ زٕے، ہم دو ہمارے دو، دو سے معافی ایک ہی کافی۔ تیٚلہِ ٲسۍ آسان ہم دو ہمارے 57۔ اَوا۔ تہٕ کیٛاہ چھِ اَتھ، ییٚلہِ أسۍ 57، 58 ٲسۍ سَدان دانہِ لوننہِ، پَتہٕ اوس یِوان بوبہٕ بَتہٕ ہٮ۪تھ 1 بَجہِ۔ گَرِ ٲسۍ نہٕ کُلُف پُلُف تھاوان۔ کیٛازِ اَسہِ کٕم دیار ٲسۍ گرِ، تِمن دۄہن اوس نہٕ کِہیٖنۍ۔ گرٕچ ٲس نہٕ فِکرا۔ آز چھُ اِنسان وۄنۍ کھوژان مرنس تہِ۔ مرٕ ہاے تہٕ رۄپیہِ لچھ چھُم تھوٚومُت جمع، تتھ کیٛاہ کرٕ؟ ہتو مےٚ وَن اکھ چیٖز، کٲشرٮ۪ن کتھو کُن ژونُن یِمن کیٛازِ گوٚو یہِ پورشن خراب؟ بوز، وٕنے بہٕ وننٕے چھُس۔ وننٕے چھُکھ۔ ٲسۍ دانہِ لونان، پتہٕ ٲسۍ کھٮ۪وان ؤریس۔ ٲسۍ پننہِ موٗجوٗب موٚزوٗرۍ کران۔ اوا۔ وۄنۍ لٲج کٲشرٮ۪و کرٕنۍ رۄپین ہٕنٛدۍ موٗجوٗب تہٕ بِہارٮ۪ن ہٕنٛدۍ موٗجوٗب موٚزوٗرۍ۔ اہن۔ وۄنۍ چھِ تِم بناوان ژوٗنٛٹھۍ کُلۍ، کٕنان پتہٕ نیٚبرِمٮ۪ن۔ تَلہ مےٚ ہاو تہٕ اکھا ہاوتن مےٚ یُس ییٚتہِ اوس۔ پتہٕ وٲلِن ژوٗنٛٹھۍ 1.5 لچھس، 2 لچھن، پتہٕ تھاین ژور پیٹہِ گرِ، زٕ پیٹہِ سوزن رشتہٕ دارن۔ ہاوُن مےٚ اکھا۔ کِہیٖنۍ نہ، ہتو گِران تہِ آو سوزان۔ آ، وَن تہٕ، ییٚتہِ چھُ وۄنۍ رۄپین پتہٕ پتہٕ سٲری بیکلا۔ وۄنۍ بوٗز نہ مےٚ چون، بوز تہٕ وۄنۍ میون۔ وَن۔ وقتا اوس تُہُنٛدُے ٹھیٖک۔ ہہ؟ ٲسوٕ محنتھا کران، ؤریُک بتہ ٲسوٕ گری کڑان۔ زنان، اوہ۔ کٲنٛسہِ ٲسوٕ نہٕ، ہتو ژےٚ چھے بس زنان، ژےٚ ؤژھٕے ترٛٹھ۔ نہ، اوترٕ وِزِ مطلب زنان کیٛاہ ٲس تِمن وَنُن؟ دوٚپمَے، أتھی اوس وقتُک یہِ ہسا یہِ گرِ نیران بتہ۔ کٲنٛسہِ ٲسۍ نہٕ ماٹھ ہتھٕے۔ نہ، کٲنٛسہِ نہٕ۔ برونٛٹھ ٲس نہٕ شرم کینٛہہ۔ منٛدچھان ٲسۍ نہٕ۔ بے شرم ٲسِو وۄتھان۔ نہ، وۄتھان ٲس یا ترٛٹھ سُہ ناو، سۄ بے شرمی چھِ۔ بہٕ چھُس وَنان کہِ برونٛٹھ اگر بتہٕ آسہِ ہا نہٕ، توٚملہٕ ٹوٗر ٲسۍ اَنان، أکِس بیٚیِس سٕنٛدِ ٲسۍ اَنان ٲسۍ۔ مےٚ پانہٕ ٹھوٗلس چھِ مےٚ أنۍ مٕتۍ کۭتۍ لَٹہِ بِسکوٗٹ ڈَبہٕ۔ آز اگر ہمساے مَرِ تہِ بوٚچھِ سۭتۍ، تٔمِس دی نہٕ غٲرتھ اِجازت کینٛہہ کہِ بیٚیِس ہٮ۪مہٕ بہٕ بَتہٕ میوٚنٛڈ۔ نہ۔ دِیا؟ نہ۔ نہ، دِیہِ ہے۔ دِیا؟ دِیہِ۔ مگر منٛگن وٲلی ما چھِ؟ تی ووٚن نا مےٚ۔ ییٚتہِ مارن پان، مگر برونٛٹھ کَنہِ جُکن نہٕ بیٚیِس۔ تی ہے وَنیٛاو مےٚ تہِ، میٛانہِ کَتھِ ہُنٛد اوس مقصد تی۔ ژھٕن بَلاے، پَتہٕ چھِ کھالان یِم اَسی تِم دَپان، تُہی ہوت چھِو لالچی، پننہِ بیٚیہِ نہٕ ہٮ۪وان مُشکا وُشکا۔ نیر، وۄتھ تھوٚد، وۄتھ تھوٚد۔ کَتہِ اورَے چھُ وُنہِ تہِ؟ مےٚ دوٚپ لوگمُت آسن اورٕ۔ تٔے موجے۔ کیٛاہ گوٚبرا کوٚت؟ ژٕ سرٛان کوٚرتھو؟ مےٚ آو لَگیو مۄل۔ کیٛاہ حظ یہِ؟ نہ، اَتہِ نے آبٕے چھُنہٕ، آبہٕ قطرٕ چھُنہٕ۔ مےٚ دوٚپ بہٕ تُلہٕ وۄنۍ یِتھ پٲٹھۍ آب، مَتھٕ یِتھ پٲٹھۍ وٲنجہِ۔ گوٚبرا۔ اوسُے نہٕ۔ اوٚتام ٲسۍ یِم پاورٕ وٲلۍ ہٮ۪وان ہیٚتھ، بیٚیہِ آبہٕ وٲلۍ۔ ہے، شیٖن پیوٚو زیادٕ، لٲنن گوٚو بار، لٲنہٕ ژھیٚنہِ۔ آز ما ژھیٚنِکھ، یزار ڈورِ ما ژھیٚنِکھ؟ نہ۔ نلکہٕ وٲلۍ ٲسۍ دپان شِشمہٕ، سُہ لوٚگُے نہٕ یِہُس۔ ما لوٚگ؟ نہ۔ وۄنۍ کُس وۄنۍ وَنہٕ ہاے کیٛاہ گوٚو؟ ژٕ کر کٲم، ٹریکٹر وٲلِس کر فون۔ دَپُس آبہٕ ٹانکی اکھ اَن یوٚتام، بہٕ کرٕ ہا سرٛان۔ گوٚبرا، نیر گژھ کۄلہِ پٮ۪ٹھ، نہ اورٕ کُس اورَے گرم۔ اورَے کۄلن تہِ آب، کۄلہٕ تہِ سۄکھے۔ بہٕ اوسُس 17 یزار 23 بنیان لٲگِتھ آسان یتھ ونٛدس بیٚیہِ پھٮ۪رن پٮ۪ٹھ۔ اچھا۔ پانٛژھ ہتھ۔ ژھٕن بلاے سٲرسٕے۔ آز چھُکھ نا وٕچھان؟ مےٚ وَن تہٕ یہِ فین کتہِ؟ کیٛاہ حظ یہِ؟ نو بھائی، مےٚ وٲنِج دٔز گرمہٕ سۭتۍ۔ وۄنۍ وَن ژٕ رٮ۪تہٕ کالہِ کیٛاہ آسہِ تیٚلہِ؟ خۄدایا رحم کٔرۍ زِ سانٮ۪ن اعمالن، أسۍ گژھو نہٕ دَزٕنۍ۔ وۄتھ، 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 وۄتھ۔ فین چھا ؤتھۍ؟ خۄدایا، أڑۍ چھِ پھٮ۪رن لٲگِتھ، أڑۍ چھِ ننٛگے۔ ہتو لالچیا، بہٕ وَنے اکھ چیٖزو، کٲشرٮ۪ن تہِ چھُنہٕ کُنہِ سۭتۍ دیٖنی ایٖمانا۔ پیٚیَکھ نا روٗد، کرن تٔہر خۄدایا دوٚر۔ کرِ نا زیادٕ دوٚر، مارن بیٚیہِ کۄکُر، دَپن خۄدایا وۄنۍ شیٖن۔ اَسہِ نہ چھَنہٕ برابردی۔ اَسہِ مٲرۍ بس کۄکر، اَسہِ مٲرۍ بس کۄکر۔ لالچی بس، بیٚیہِ نہٕ کِہیٖنۍ۔ ژٕ وٕچھ، یِہُس دِیَن یِم ڈِکسہٕ، اگر ییٚتہِ یُتھُے روٗد نا، یِہُس دِیَن یِم ڈِکسہٕ۔ دَپان چھِ ییٚتہِ آسہِ 40 ڈگری۔ تو فصل ناو روزِ نہٕ، تو فصل، تو أسۍ گژھو مارٕ۔ دَپان فصل نوٚو، اِنسان ییٚلہِ نہٕ روزِ، فصل کَتھ یہِ؟ تیٚلی پرٛژھان ییٚلہِ اَسہِ یِم ژوٗنٛٹھۍ کھنٛجہِ چھِ ییٚتہِ نیران، بیٚیہِ یِم ڈوٗنۍ کھنٛجہِ۔ تو مےٚ ہا، اَسہِ ہا گوٚو پھِرِتھ پھٮ۪رن۔ برونٛٹھ چھا برونٛٹھ کالہِ گوٚمُت ضایہِ؟ تو ژٕ کیٛاہ چھُکھ بیکلا کران؟ پَتہٕ کیٛاہ ٲسۍ بہٕ کران؟ برونٛٹھ ییٚلہِ گاوُک ٲسۍ گژھان، سیٚزر اوس سیٚزر۔ اچھا۔ أسۍ ٲسۍ گژھان آستانن پٮ۪ٹھ۔ پتہٕ ٲسۍ خۄدایس منٛگان۔ دپان ٲسِس، "خۄدایا، ییٚمہِ سٕنٛدی پاے، یہِ چھُے ؤسیٖلہٕ اوٚنُے۔ ترٛاو تس وۄنۍ کینٛژھا۔" نہ، روٗد اوس پٮ۪وان۔ خبر کۭتیٛاہ بُزرگ وۄنۍ وٕنکٮ۪ن تہِ یورٕ ٲسۍ گژھان، اورٕ ٲسۍ یِوان روٗدس منٛز چھٔلِتھ۔ سُہ ناو چھُنہٕ منٛدچھاوان ہیٚنٛدِس، سُہ یُس کنہِ چھُنہ منٛگان ہیوٚنٛد۔ تٔمِس چھُنہٕ سُہ چھُنہٕ تٔمِس منٛدچھاوان۔ اَسہِ نہٕ ییٚلہِ منٛگنٕے تہٕ اَسہِ ییٚلہِ ترٛٹھ ؤژھ۔ اَسہِ تُج نا لڑٲے، منٛگو کِتھ کٔنۍ؟ اَسہِ ہے لڑایہِ تُج بیکلا۔ اَوا، منٛگنس تہِ۔ ییٚتہِ چھِ منٛگنس، ییٚتہِ ہے أنٛگٕج تُلنس پٮ۪ٹھ لڑٲے بیکلا۔ یہِ چھُ کٲشُر قوم۔ ییٚتہِ چھِ تتھ تہِ لڑٲے، ییٚتہِ چھِ پرٛٮ۪تھ کُنہِ۔